500 رۄپیہِ، اَتھٕ بُتھ بٲے چھَلان، آیے آواز بیٚیہِ کران دۄیہِ خٲر۔ تہٕ کُنہِ تَل چھِ نیران، کران چھِ آں، یورٕ چھِ کران آں، زَن چھِ نیران وُنہِ تَل آٹوٗ۔ أزِچ زٔنۍ چھِ آسان کِچنَس منٛز، گۄڈٕنٮ۪تھ چھُنہٕ بَنان أمِس کِچنَس منٛز اَژنُے۔ أمِس چھُ سُہ یَزار آسان زنٛگَن، یَتھ منٛز سُہ کَبجی چھُ روزان۔ سہل پَہَن وَن تہٕ کینٛہہ۔ یے دم ہاے گوٚمے ہاٹس ہاے، کیٛاہ کَرٕ وَندَس، کیٛاہ کَرٕ وَندَس ہاے۔ مےٚ وَنہِ یے دم گوٚمے ہاٹس ہاے، کیٛاہ کَرٕ وَندَس۔ افسوس، یہِ ما گوٚو ییٚمہِ دُنیا؟ کر أمِس پونٛسہٕ واپس۔ آ، گوٚوا ٹھیٖک، گوٚوا ٹھیٖک۔ اتھ لیکھزِ، یہِ ہسا موٗد اچانک، مگر روٗد وۄدنی۔ یا، بس، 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 پھر اچانک۔ سلا، بس، سُہ چھُنہٕ سُہ یِتھ کٔنۍ سُہ گژھان۔ اَسہِ پیٚیہِ نا وۄنۍ DDC باے یور۔ ہاو، وۄنۍ واہ گژھِ یور، ییٚمِس تہِ وۄنۍ فاتحہ۔ بوتھ نا کینٛہہ، بوتھ نا۔ آ، اَصٕل پٲٹھۍ۔ تیٚلہِ چھِ زَنہِ منٛز کَم صِفت ٲسۍ، أزچہِ زَنہِ منٛز کَم صِفت۔ تیٚلہِ زٔنۍ بٲے وۄتھان 500 رۄپیہِ، اَتھٕ بُتھ بٲے چھَلان، آیے آواز بیٚیہِ کران دۄیہِ خٲر۔ تہٕ ستارَس تہِ خٲر، غفارَس تہِ خٲر، وہابَس تہِ خٲر۔ أزِچ زٔنۍ چھِ نیٚنٛدرِ وۄتھان، یہِ چھَنہٕ گۄڈٕنٮ۪تھ مانٲنی بۄنمِس پوہرَس منٛز آرام ترٛاوُن۔ یہِ دَپان، ییٚلہِ بہٕ ترٛاوٕ آرام، تیٚلہِ ترٛاوو بہٕ پیٚٹھمِس پوہرَس پٮ۪ٹھ۔ ییٚلہِ صُبحَس